سارنی عزیزن چھس معافی منگان کہ مے کور تم سند فوٹو استعمال اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم ورحمۃ اللہ وبرکاتہ خوش آمدید تہ عزیزن ازکس درسس مز ازکن ازکس پروگرامس مز اس کتن کتن جواب دن یم زن سانوی عزیزو اسی پرسمت یا اس ہکو ات کن ونت یو زن سانین عزیزن اشتبا اک دماغس مز تمن کتن دمو اس تمن اشتبا دمو اس اک جواب اس کیاز بچھس نہ یژان کہ کنس گس اشتبا روزن دماغس مز خو ام بروٹ کہ اس کرو پنن از ازک پروگرام سٹارٹ گڈنتھ چھس بہ تہ سارنی عزیزن معذرت خا کہ یہ کنٹروورسی گئی مین ستن پود تہ سارنی عزیزن چھس معافی منگان کہ مے کور تم سند فوٹو استعمال تہ سارنی عزیزن چھس معافی منگان کہ اس کور تم سند ناو یوز پزہ ہا نہ اس ناو کرن یوز کہین پزہ ہا نہ اس فوٹو یوز کرن کہین تہند ون حساب ہاں اس ونو نہ سان حساب کہین تہند ون حساب کیاز سون نظر اس سرسی کشمیر کس انٹرنیٹس پہ یوٹیوبس پہ تمو ون کہ تہ کور فوٹو استعمال ام موجوب تر خطر تہ تمن سارن خاص کر اشفاقہ واسطے معذرت خا اشفاقہ واسطے معافی منگان امہ موجوب کہ اس کور فوٹو استعمال باقی ویڈیو بنانا چھس نہ بہ ونان کیاز ویڈیو چھ حق حق روزو اس ونان حق روز انشاء اللہ ہمیشہ سانہ چینلہ پہ نیران انشاء اللہ سانہ زبان تہ روزو تہ ہمیشہ حق بوزان باقی فوٹو کر اس استعمال تر خطر معذرت خا خاص کر کیہ انسان کیہ جوان اس یم زن ویڈیو وچھنہ ورن کمنٹ کران تمن عزیزن چھس درخواست کران اگر تہ گڈنک ویڈیو وچھمت یا گڈنیتھ کاپی رائٹ سٹرائک میج گڈ وچھو سہ ویڈیو تہ سمجھو سہ ویڈیو تہ سوچو سہ ویڈیو اگر تتھ مز کیہ غلط آس تہ یو تہ ونیو ترے درے مے نالس تھف اگر نہ تتھ مز غلط آس کیہ تم پتہ یو تم پتہ کریو تہ کمنٹ کیہ چھ تم تمو وچھ راتک ویڈیو لاجک کمنٹ کرنے کہ تہ چھو ہو کران تہ چھو یہ کران تہ چھو ہو کران مگر گڈ چھنا وچھن وجہ کیہ چھ گوڈ چھنا دقت کرنے وجہ کیا چھ مے کور یہ مے کیاز کور مطلب مے دیم ویڈیو بنو یہ کیاز بنو مے اتھ چھنا وجہ خوب یہ دیم ویڈیو وچھنہ بروٹھ گوڈ گوڈنک ویڈیو وچھن یت گوڈنیتھ کاپی رائٹ سٹرائک آئے اگر تتھ مزن کیہ ونیت آسی تتھ مز کنس ہن ناو الگ کڑت آسی تتھ مز مے کانہہ نفر رٹت آسی تمس متعلقن ونمت بوچھس خطا وار مگر گوڈ وچھو گوڈنک ویڈیو تم پتن چھ ات متعلقن بہتر کتھ کرن توتام اگر ات کن وچھنہ ورے کن چیزس متعلق کتھ کرو سو چھن انصاف کین سو چھن ناانصافی دویم چیز کہ خاص کر چھ اکثر اوقاتن چھ ونا اس تہ وچھو حظ ایرانس مزن چھ مداح خان ناہ خان تم چھ کران یوز پاکستانس مز چھ تم چھ کران یوز تہ ونیو گوڈ تمن پتہ ونیو اس گوڈنچ کتھ ون بہ یہ تم کیاہ چھ یوز کران تتھ متعلق کرو نہ اس کتھ کہین مگر یہ کتھ ہیک بہ ونت ضروری کہ اس خاطر چھن حجت پاکستانک ناہ خان اس خاطر چھن حجت ایرانک ناہ خان کہین بلکہ ہمارے لیے حجت اہل بیت ہے ہمارے لیے حجت معصومین ہے دیکھے وہ کیا بول رہے ہیں تم کیا چھ ونان تتھ پیٹھ کریو کتھ تتھ پیٹھ کریو عمل نہ کہ ندیم سرور چھ یوز کران کیہ چیز تہ بت کر ہو چھ کران یوز کیہ تہ بت کر گوڈ وچھو حجت کیا چھ پتہ کرو اتھ چیزس متعلق کتھ کنس نوا خان سند رٹتھ تتھ پیٹھ پکن سہ چھ حق ونان کیہ بلکہ اہل بیت کیا چھ ونان قرآن کیا چھ ونان روایات کیا چھ ونان احادیث کیا چھ ونان ات پیٹھ چھ کتھ کرن یہ کس بنیاد چھ کہ ہو چھ کران تہ بہ چھس کران یہ چھنہ بنیاد کہین بلکہ یہ وچھو حجت کیا چھ تت پیٹھ چھ عمل کرن باقی کانہہ کیا چھ کران توکن مہ سنیو کینژھو اوس ونمت کہ تہہ کیاز روٹون صرف یہ شخص یا تہہ کیاز رٹو کشمیر کی تہہ کیاز چھو ندیم سرورس ونان تہہ کیاز چھو عرفان حیدریس ونان تہہ کیاز چھو فلانس ونان یمن شخصن تہ چھ جواب کہ تہ وچھو سون زبان کیا چھ سون پروگرام کت زبانہ مز آسان اگر بہ ون ندیم سرورس تمس کیا ون بہ کشر پاٹھ ون سہ چھک نوا ونان ات مز مہ کر یہ یوز گوڈنچ کت مے چھنہ پتہ سہ کیا چھ یوز کران مگر بہ ہیک یہن ونتھ کہ کشر پاٹھ ون نبر ندیم سرورس نہ بہس کشمیرس متعلق کت کران بہس کشمیری کانٹینٹ پکناوان لہذا چھ مے کشمیر سی متعلق کت کرن بہ کیاز نیر کشمیر نیبر تہ بہ گس فلانس ونہ گوڈ سہ چھک کران ہاں اس چھنہ پانے ونان گوڈ چھ گر سنبھالن تم پتہ ہیکو اس نیبر نیرتھ بیکس ونتھ کشمیر چھ گر ییلہ نہ گرے مے سنبھول تہ بہ کیاز نیر بیکس ونہ ژٕ چھک یہ کران تہ کینژھو عزیزو اوس یہ تہ ونمت کہ واریاہ مسلہ چھ تہۍ کیاہ چھو أتھۍ أکِس مسلس پیٹھ کتھ کران تمن عزیزن ونو بابا تہۍ وٕچھو یوٹیوب چینل تہۍ کٔرِو یوٹیوب چینل چیک اگر یوٹیوب چینلہِ پیٹھ خٲلی یہے اکھ کانٹینٹ آسہِ کہ مے کوٚر اشفاقاوس متعلق یہِ کتھ مے ووٚن رِکاڈن متعلق یہِ کتھ مے ووٚن گانا گانا حرام ہے اگر مے أتھۍ یوت أکِس مسلس پیٹھ کتھ آسہِ کٔرمٕژ تیٚلہِ چھُس بہٕ گناہ گار تیٚلہِ چھُس بہٕ خطا وار مگر یوٹیوب چینل کٔرِو چیک تُہۍ وٕچھو اگر تتھ پیٹھ یہے یوت مسلہٕ آسہِ ہاں
تُہۍ وٕچھو اگر مےٚ کانٛہہ مسلہٕ آسہِ یَلہٕ ترٛوومُت پَنٕنۍ کِنۍ چھُس بہٕ واریاہ کوٗشِش کَران کہِ پرٛٮ۪تھ کانٛہہ مسلہٕ واتناو تۄہہِ تامَتھ مگر تَتہِ چھُنہٕ یِہوٚے اَکھ کۄنٹٮ۪نٛٹ تَتہِ چھُنہٕ یِہوٚے اَکھ ویٖڈیو کِہیٖنۍ تہِ نہٕ گوٚو گۄڈٕ چھُ وٕچھُن گۄڈٕ چھُ دِقت آسان کَرٕنۍ تمہِ پَتہٕ چھُ اَتھ مُتعلِق وَنُن باقٕے ہمارے لیے حُجت خالی اہل بیت ہے قرآن ہے اور ہمارے مُجتہِدیٖن ہے باقٕے کوٗی کیٛاہ کَرتا ہے یہِ دیکھ کہِ نہ کَرٮ۪ن کوٗی کٲم آ غلطی چھِ اَسہِ کوٚر فوٹو استعمال تَتھ خٲطرٕ چھِ أسۍ معذرت خواہ دِل سان تَتھ خٲطرٕ چھِ أسۍ غلطی مٲنِتھ دِل سان تۄہہِ معذرت خواہ تۄہہِ معٲفی منٛگان کہِ اَسہِ کوٚر فوٹو استعمال باقٕے جو حق ہیں اِنشاء اللہ وہ حق ہم ہمیشہ بولتے رہیں گے کیٛاہ ہو سکتا ہے خالی حق بولنا ہے حق وَننہٕ خٲطرٕ اگر زوٗ تہِ پے دیُن زوٗ چھِ تیار مگر حق ترٛاوو نہٕ اِنشاء اللہ خۄدا وَندِ کٔریٖمَس کَرو دُعا کہِ اَسہِ تھٲیزیو ہمیشہ اَتھ حقَس پٮ۪ٹھ برقرار باقٕے اگر تۄہہِ چَنَل چھِ وۄنۍ سَبَسکرایب کَرنَے چَنَل تھٲیزیو سَبَسکرایب کٔرِتھ کیٛازِکہِ برونٛہہ کُن چھُ واریاہ ویٖڈیو تِم یِنہٕ وٲلۍ یِمَن سۭتۍ تۄہہِ فٲیدٕ چھُ واتَن وول یِم زَن تُہٕنٛدِ خٲطرٕ تَذَکُرات آسَن تہٕ سانہِ خٲطرٕ نصیٖحات آسَن اِنشاء اللہ وَسَلام علیکُم وَرحمتہ اللہ وَبَرکاتہ خۄدا حافِظ فی امان اللہ اِلتِماسِ دُعا لعنت بر انفر لعنت بر ثانی لعنت بر غنفر من اون جانی بر ابو صوفیا بر آل مروان بر زجر خولی شمر و ساره با بر ابن ملجا